A'udhu billahi minash shaitan rajim. Bismillahir rahmanir rahim. Tahtu shuru. Assalamu alaikum rahmatullahi wa barakatuh. Esparo az points me jamutson koshur. Yem sabkuk unwan chu kainat. Em sabkuk es adhana sabak pormut. To vuyus baki adhana rose musha separa es az. آفتاب چھو اکھ ستارہ یہ چھو اس نش اکھ کرور پنژہ لچھ کلومیٹر دور یہ چھو یوت گرم زِ یوتاہ دور ٲسِتھ تہِ چھُ امیُک تاپ اسہِ توٚت باسان امہِ کِنۍ تژرٕ سۭتۍ چھُ زٔمیٖنس پٮ۪ٹھ زندگی مُمکِن بناوان آفتاب تہٕ اَمہِ کٮ۪ن نَوَن سیارن چھُ نِظامِ شمسی یا سولر سِسٹم وَنان نَو سیارن ہٕنٛدۍ ناو چھِ مرکری وینس زمین مارس جوپیٹر سیٹرن یورینس نیپچون تہٕ پلیٹو زمین چھُ آفتابس أنٛدۍ أنٛدۍ گردِش کران اَمہِ گردِش سۭتۍ اکھ گردِش چھِ یہِ 365 دۄہن تہٕ 60 گنٹن منٛز پوٗرٕ کران 365 دۄہن تہٕ 60 گنٹن منٛز پوٗرٕ کران سیارٕ چھُ آفتابس أنٛدۍ أنٛدۍ گردِش کرنہٕ علاوہ پانہٕ تہِ لرِ پھیران روزان زمین چھِ اکھ لرِ پھیران ژۄوُہن گنٹن منٛز پوٗرٕ کران زمین چھِ اکھ لرِ پھِرُن ژۄوُہن گنٹن منٛز پوٗرٕ کران امہِ سۭتۍ چھُ دۄہ تہٕ راتھ بنان سیارن أنٛدۍ أنٛدۍ چھِ سیٹلایٹ نژان زوٗن چھِ اکھ سیٹلایٹ آیا تۄہہِ کتھ سمجھ دپان آفتاب چھُ اکھ ستارٕ کیاہ چھُ آفتاب چھُ اکھ ستارٕ یہِ چھُ دپان آفتاب چھُ اکھ ستارٕ گوٚو سُہ چیٖز یۄس پنٕنۍ روشنی آسہِ آیا کتھ سمجھ آفتابس چھِنہ پنٕنۍ روشنی دپان یہِ چھُ اسہِ نِش دپان یہِ ہسا چھُ اسہِ نِش اکھ کرور 1,50,000 کِلوٗمیٖٹر دوٗر یہِ چھُ تیوٗتاہ گرم آز کل چھُو تُہۍ وٕچھان کۭژاہ گرمی چھِ یہِ گوٚو معموٗلی یوٗت مطلب گرم چھُ اسہِ باسان أسۍ چھِنہٕ ہٮ۪کان اندرٕ نٮ۪بر نیٖرِتھ کینٛہہ دپان یوٗتاہ ہسا چھُ آفتاب کیاہ گرم آسان زِ یوٗتاہ دوٗر ٲسِتھ چھُ اسہِ امیُک تاپھ توٚت باسان چھُنا أسۍ کوتاہ چھِ آفتاب نِش دوٗر توتہِ چھِ اَسہِ باسان تژر تاپس منٛز اَمہِ کِنۍ تژرٕ چھُ زٔمیٖنس پٮ۪ٹھ زندگی مُمکِن بنان دپان اَمہِ کہِ تژرٕ سۭتۍ ہسا چھِ سٲنۍ زندگی یا زٔمیٖنس پٮ۪ٹھ مُمکِن بنان تاپہٕ سۭتی چھِ اَسہِ فصل تہِ بنان تاپہٕ سۭتی چھِ اَسہِ ہر کانٛہہ چیٖز مگر تاپس سۭتۍ سۭتۍ چھِ اَسہِ ضوٚرتھ روٗدٕچ تہِ آسان أکیٛاہ آز کل چھُنہٕ روٗد پیٚوان کینٛہہ سورُے دُنیا چھُ کران روٗد مگر سٲرسٕے زٔمیٖنس چھِ خرٲبی گٔمٕژ کیازِ کہِ اتھ چھُنہٕ روٗد پیٚوان کینٛہہ آفتاب تہٕ اَمہِ کٮ۪ن نَوَن سیارن چھُ نِظامِ شمسی یا سولر سِسٹم وَنان دَپان آفتاب تہٕ بیٚیہِ چھِ آسان اتھ نَو سیارٕ کیاہ چھُ یِمن أسۍ نِظامِ شمسی وَنان چھُ یا سولر سِسٹم وَنان چھُ نَوَن سیارن ہُنٛد ناو
چھُ کیاہ بَناوان سیارن کیاہ کیاہ چھُ ناو مرکری وینس زمین مارس جوپیٹر سیٹرن یوٗرینس نیپچون تہٕ پلیٹو یِم چھِ نون سیارن ہٕنٛدۍ ناو زمین چھُ آفتابس أنٛدۍ أنٛدۍ گردِ دَپان زٔمیٖن یُس چھُ یہِ چھُ یِتھٕے پٲٹھۍ یِتھ کٔنۍ ٹھوٗل چھِنہ آسان یِتھٕے پٲٹھۍ چھِ سٲنۍ زٔمیٖن دَپان یہِ ہسا چھِ آفتابس أنٛدۍ أنٛدۍ نَژان یہِ ہسا چھِ اکھ مطلب گردِش کران اکھ یہِ پوٗرٕ ہسا چھِ یہِ اَتھ سۭتۍ نَژان مگر یہِ ہسا چھِ اکھ چکر کران پوٗرٕ کٔژن 365 تہٕ 6 گنٹن منٛز چھِ یہِ اکھ چکر پوٗرٕ کران کُس سون زٔمیٖن یُس چھُ یہِ چھُ آفتابس أنٛدۍ أنٛدۍ نَژان چھِنا تہٕ مگر یہِ ہسا چھِ کران 365 دۄہن تہٕ 6 گنٹن منٛز ہسا چھُ یہِ اکھ چکر پوٗرٕ کران سیار چھِ آفتابس أنٛدۍ أنٛدۍ گردِش کران دَپان یِم سیار چھِ تِم ہسا چھِ آفتابس أنٛدۍ أنٛدۍ گردِش کران اَمہِ علاوٕ ہسا چھِ پانہٕ تہِ لَرِ پھیران روزان دَپان یِم ہسا چھِ پانہٕ تہِ لَرِ پھِرُن روزان زٔمیٖن چھِ اکھ لَرِ پھِرُن دَپان زٔمیٖن ہسا چھِ اکھ لَرِ پھِرُن دِوان کیاہ چھِ دِوان 24 گنٹن منٛز ییٚمہِ سۭتۍ دۄہ تہٕ راتھ چھُ أسۍ باسان کیازِ یِتھُے تُہۍ وٕچھان چھُنہ شام یِتھُے واتان چھُنا تِتھ پٲٹھۍ چھُ آفتاب بۄن بۄن وَسان چھُنا سُہ وۄزجار چھُ پھیران باسان چھُ اَنہِ گوٚٹ صُبحٲے چھُ بیٚیہِ اَمے جایہِ اَکہِ اَنٛد چھُ یہِ کھسان بیٚکہِ اَنٛد چھُ یہِ لوسان تہٕ دَپان یہِ ہسا ییٚمہِ سۭتۍ اَسہِ دۄہ تہٕ راتھ چھُ بَنان اَمہِ سۭتۍ چھُ دۄہ تہٕ راتھ بَنان دَپان سِیارن أنٛدۍ أنٛدۍ ہسا چھِ سیٹلایٹ نَژان دَپان سِیار یِم چھِ تَتھ أنٛدۍ أنٛدۍ ہسا چھِ سیٹلایٹ نَژان زوٗن چھِ اکھ سیٹلایٹ چھِنا زوٗن شامَس چھُوا تُہۍ نیران آنٛگنَس منٛز یا پَنٕنہِ گَرِ نٮ۪بر چھُنا نیران پَتہٕ چھِ وٕچھان أسۍ آسمان اَتہِ چھِ آسان زوٗن سُہ یوکُن أسۍ نیران چھِ تُکنُے چھِ باسان اَسہِ زٔمیٖن تہِ زوٗن تہِ پَکان دَپان یہِ ہسا چھِ اکھ سیٹلایٹ کیاہ زوٗن چھِ اکھ سیٹلایٹ آز پَرو أسۍ ییٖژٕہن تہٕ پَگہہ پَرو اِنشاء اللہ اَمہِ برونٛہہ کُن بیٚیہِ ہن